من گئے پیر یہ تم واقعات یتنی مرید پیرس گھر واجن یہ حالات یل تھو یل کی سر سے دب کیچو مرید پن نئی ہا یہ کو پیر تے پن نئی مرید تے پن نئی اچھی شی کتھا مرید سول پیرس گھر واجن ہت تم چھ واقعہ کشیر اندر چھن اپس واقعہ کے مگر چت میں دب ایشو سہل نہیں ایشو معاملہ یا چھس پتر بوئی ایتس کالس پتر بوئی کوڑے نہیں شوز ماستر بو یک دپی او کرتا ام اسلامن یچھنے وا کہنے وا ام سایز درواز بند مگر چتو درواز یلا نبی چک پننیو چشمو از وشن حالات چک پننیو چشمو وشن اگر بچاون چھ پنن کوڑ کتا بری چھ کوڑ اتھا چھ انسان گسن اللہ تعالی سکو سم پچھ انسان دپن ودھات کرو کیا دون ورش تر ورش تو ورش کوڑ سے چھ ذاتی کرن کشر ہوندا ست ورش کوڑ سے چھ وجہ چھ یی یم نش گو دور یم فرمان مبارک تھئی نی یاد امبر چھ صحابی ز گزر نبی رحمت سن چھ بلان ول سیو یہ چھ حفصہ رضی اللہ تعالی عنہ ناز اس کیا گچھا زیان اس مز ناز گو کیا دور مگر شیطان چھ تتھے پٹ کرن رگن مز دور ات پٹ خون چھ کرن دور شیطان تراہی ون تے دماغ اس اندر اما یہ کہ مسو شامن سوچ محمد رسول اللہ صلی اللہ علیہ وسلم چک دپن نا سال انگیزی سر سے ولا جشن معامل کے مسلمان نوجوانو بیدار گشو واپس سیو یس روش رٹ کشری دو نوجوانو یہ روش زبردست خطرناک روش یہ ایک بار یا نقصان واتنائیت ایک سایڈو چھو ڈرگ پیکس پیٹ بے سایڈ گئی وین غلط کری پیکس پیٹن اوری ڈے چھو اکک واقع زز واقع یون اوری ڈے چھو یم واقعات بوزن اوری ڈے چھو ایک سایڈ زار گومت عام برابر چھ یہ قوم وکن بنی اسرائیل سے ہو بہو مشابت اللہ تعالیٰ نے سنس حالس پر رحم سنس حالس پر رحم کر یہ چھ موضوع لب لباب مسلمان نوجوانو پرن پان بچیو اچھو انام پگا در دربار حضرت اللہ عرش کے سایہ ستر اڈو پروردگار تم دو یم دون تو ہند سایہ ورے بدل کا سایہ یم اس کانس خاتون دس دعوت حسب واجن تنسب واجن ہم دپس مے سد کر غلط مگر ام دپس انی اخاف اللہ مے چھ رب سن خوف امس نوجوانس بظاہر چھ باسن لاکٹ عمل مگر چھ وار یہ زیادہ بڑا عمل یہ مچھ انکار کرن سال یس حسب واجن اس نسب واجن اس مال دار اس شکل صورت پدت کانس نوجوانس دعوت دیس اورے یہ نوجوان رکن ام ساتن پدپن انی اخاف اللہ یہ چھ بڑا عمل امس امس نوجوانس عرش کے سایہ تل پروردگار تمدو یم دون تہند سائے ورے بدل کا سائے اگر چے انام چھ حاصل آسن کرن تل چھ آج چھ موقع آج چھ یہ حالت آج چھ نویت پنن پان بچاؤ امی بدترین گناہ نش